صلی اللہ علیک یا رسول اللہ، وسلام علیک یا۔ کیوں بنن ژےٚ تُلنَے دود سیٖنَس، بلالُک ژوٚلُکھ روٗشِتھ مدیٖنَس۔ اللہ صلی اللہ علیک۔ وسلام علیک یا۔ تِہنٛدِ دوٗرن ژےٚ کٔرنَے کھنجی جگرس، تَوَے چھُکھ ژَنجہِ لایان لول سیٖنَس۔ صلی اللہ علیک یا وسلام علیک یا۔ متھان کتھ خاک چھُکھ اتھ پاک رویس، بدن چون گوٚو تٔرِتھ دِل کِس نگیٖنس۔ صلی اللہ علیک یا رسول، وسلام علیک یا۔ ژلان کوٚت چھُکھ ہتو حبشی غلامو، الان چھِ تھم دوارِ عرشِ بریٖنس۔ اللہ وسلام علیک یا۔ رشید صادق ژےٚ نا چھُے کانٛہہ تہِ پرواہ، ژٕ کر تھپھ دامنس تس نازنیٖنس۔ اللہ وسلام علیک یا۔ نٲلۍ ییٚلہِ ترٛاونم ملکھ زن، کٲلۍ تتہِ مےٚ کٔرۍزٮ۪م وفادار۔ اللہ صلی اللہ علیک یا وسلام علیک یا۔ اغفر ذنبی یا غفار، استرنی یا ستار، رزقی یا رزاق۔ مقبل توبہ قبل از موت، یا غفرانک بعد الموت۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ مولائے کریم سون جمع گژھن قبول، الہی سون منگُن کر قبول۔ مولائے کریم سانہِ نماز پرنہِ تھاو قبول، الہی سانہِ نماز پرنہِ قبول۔ مولائے کریم اس کر یاری تہٕ یاوری، الہی دین دنیا چاری تہٕ یاوری۔ مولائے کریم کائنات کٮ۪ن بیمارن شفا، الہی حاضر بیمارن شفا۔ مولائے مد نظر بیمار تِمن زان، مولائے کریم ہسپتالن اندر بیمار تِمن زان، مولائے کریم سوال دعا سُنٛد بیمار تِمن زان، مولائے کریم از کائنات کٮ۪ن امواتن مغفرت، مولائے کریم کائنات کٮ۪ن شہداہن مغفرت، مولائے کریم علاقہٕ کٮ۪ن امواتن مغفرت، ییٚمہِ گامہٕ کٮ۪ن امواتن مغفرت، مولائے کریم حاضرن ہٕنٛدٮ۪ن امواتن مغفرت، مولائے کریم میانٮ۪ن امواتن مغفرت، مولائے کریم سٲنِس مٲلِس ماجہِ مغفرت، سانٮ۪ن بایَن بیٚنٮ۪ن مغفرت، مولائے کریم رشتہٕ دار اقاربن مغفرت، مولائے کریم نانہِ بٕڈببن مغفرت، مولائے کریم کل امتانِ محمدس مغفرت، مولائے کریم تِمن کر تورُک عالم جان، اسہِ کٔرۍ دۄشوے عالم جان، مولائے کریم واتناوُکھ سانہِ طرفہٕ ہدیہ تحفتاً ثواب سورۃ الفاتحہ الاخلاص۔ لله رب العالمين الرحمن الرحيم. بسم الله، بسم الله، بسم الله. وقنا شر ما قضيت وقنا ربنا عذاب النار۔ مولائے کریم تِہنٛزِ قبرِ پر نوٗر، الہی تِہنٛزِ قبرِ پر نوٗر۔ مولائے کریم اگر بندٕ چھی آزاد کر، الہی اگر بندٕ چھی آزاد کر، اگر آزاد چھی درجات کر بلند بالا۔ مولائے کریم سوز بے روزگارن سبب روزی، الہی سوز بے کارن رُت کار۔ مولائے کریم یِمن سوٗزمُت چھُ تِمن پوشناو، الہی یِمن سوزنٕے چھِ تِمن آب حیات۔ مولائے کریم یِمن سوزنٕے چھِ تِمن کر عطا۔ مولائے کریم دُکاندار پیشن یٲری، مولائے کریم مزدوٗر پیشن یٲری، مولائے کریم نرِ مزوٗرس یٲری، مولائے کریم ملازم پیشن یٲری، مولائے کریم دُکاندار پیشن یٲری، مولائے کریم اَسہِ کر یٲری تہٕ یاوری، مولائے کریم سٲنِس رزقس برکت، سانٮ۪ن عمرن برکت، مولائے کریم خدای یِم وقتِ پیٖری یِمن کر دستگیری، مولائے کریم وقتِ پیٖری یِمن کر دستگیری، مولائے کریم مویہِ سفیدن یٲری، مولائے کریم جوانن یٲری، مولائے کریم مستوراتن یٲری، مولائے کریم ماجن بیٚنٮ۪ن حفاظت، مولائے کریم اَسہِ تہِ کر حفاظت، مولائے کریم کائنات کٮ۪ن جوانن راز تہٕ رفاقت، مولائے کریم کائنات کٮ۪ن جوانن یٲری تہٕ یاوری، مولائے کریم اَسہِ تہِ کر یٲری تہٕ یاوری۔ الہی سوز بے اولادن صالح اولاد، مولا یِمن سوٗزمٕتۍ چھِ تِمن پوشناو، کریم رب یِمن سوزنٕے چھِ اَسہِ کَرُکھ عطا، مولائے کریم یِمن تمنا چھِ تِمن اَن جمع، مولائے کریم یِمن تمنا چھِ تِمن اَن جمع، مولائے کریم منگان چھِ اَسہِ نیک حاجت روا، مولائے کریم اَسہِ نیک حاجت روا، مولائے کریم اَسہِ نیک تمنا تس اَن جمع، مولائے کریم اَسہِ نیک تمنا تس اَن جمع، مولائے کریم دینی دنیاوی طالب علم کامیاب، مولائے کریم دینی دنیاوی طالب علم کامیاب، مولائے کریم یِم چٲنِس گرس لول برن، مولائے کریم ژٕ بر تِہنٛدٮ۪ن خانن لول، مولائے کریم تِہنٛدۍ گرٕ بار کَرُکھ آباد، مولائے کریم تِہنٛدۍ اہل عیال کَرُکھ آباد، مولائے کریم اَسہِ تہِ کر آباد، مولائے کریم اَسہِ تہِ کر یٲری تہٕ یاوری، مولائے کریم دینی دنیاہٕچ یٲری تہٕ یاوری۔ وآخر دعوانا أن الحمد لله رب العالمين. سبحان ربك رب العزة عما يصفون. والحمد لله رب العالمين. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله.